نمسکار مہراہ، بوٗزِو آزُک محاورٕ تہٕ تِہُنٛد مطلب۔ اگر نہٕ تۄہہِ وٕنیُک تام سون چینل سبسکرائب کوٚرمُت چھُو، وۄزُل بٹنس پٮ۪ٹھ کٔرتو پریس وٕنۍ۔ بیٚیہِ کٔرِو یہِ ویڈیو پننِس واٹس ایپ گروپن پٮ۪ٹھ فارورڈ۔ ؤلِو شروع کرو۔ اکٲلۍ پوش تہٕ کۄکٲلۍ درشُن۔ امیُک مطلب گوٚو بے موقعہٕ کینٛہہ چیٖز سپدُن۔ آہم تہٕ اوٚنتھم کیٛاہ، یِمے تہٕ کھیاوہم کیٛاہ۔ امیُک مطلب گوٚو خۄد غرضی ہاوُن یا رٹنٕچ حٲل آسٕنۍ مگر دِنس نہٕ وندٕ یُن۔ یوٚت تام پوٚز پزِ، توٚت تام عالم دزِ۔ امیُک مطلب گوٚو پزر نننس منٛز چھُ ژیر لگان۔ أچھ ؤژھٕے تہٕ گاشہٕ روٚژھ۔ امیُک مطلب گوٚو وٕچھِتھ اوٚن لاگُن۔ ٲشناو گوٚو پوشناو۔ امیُک مطلب گوٚو ٲشنٲوی چھِ توٚت تام یوٚت تام رژھراوو۔ یور مٲنۍ تہٕ اورٕ کٔنۍ۔ امیُک مطلب گوٚو لولس بے عزتی کرٕنۍ۔ اکہِ بالہٕ کھارُن تہٕ بیٚیہِ بالہٕ والُن۔ امیُک مطلب گوٚو کٲنٛسہِ کینٛہہ ؤنۍ ؤنۍ سٮ۪ٹھاہ وۄلگتٕنۍ دِنۍ یا شرٛنٛگ ونٕنۍ۔ یۄسہٕ گاو دۄد دی، تسٕنٛز لتھ چھِ ژالٕنۍ۔ امیُک مطلب گوٚو، ییٚمِس نِش کانٛہہ فٲیدٕ واتہِ، تٔمۍ سُنٛد شرارت تہِ چھُ ژالُن پٮ۪وان۔ یورٕ کُن لیٚج، تورٕ کُن ریٚہہ۔ امیُک مطلب گوٚو مطلبی یا خۄد غرضی۔ اکہِ کنہٕ بوزُن تہٕ بیٚیہِ کنہٕ ترٛاوُن۔ امیُک مطلب گوٚو کتھ بوٗزِتھ تتھ پٮ۪ٹھ عمل نہٕ کرٕنۍ یا کنہٕ ڈول دیُن۔ یِم ٲسۍ آزٕکۍ محاورٕ۔ پگاہ میلو بیٚیہِ۔ نمسکار۔